السلام علیکم، السلام علیکم۔ محبو، گژھِ اند واند بند چرخِ ہر دو سرا۔ صلوات۔ پھیرِ ہے نہ دورائے دورِ عالم سرور عالم۔ صلوات۔ ما صلی علی محمد و آل محمد۔ سُہ چشمہٕ زایندہ ییٚلہِ زاو، تھوٚد پہم سیر آبو دریایہِ ساوا گوٚو سیر۔ روٗد خانایہِ زمیٖن و سما سیر صلوات۔ معٲفی گژھِ دِنۍ، استاد محترم چھِ ییٚتٮ۪تھ بِہِتھ، کمال نوازش مولا سٕنٛز۔ کُنہِ جایہِ ما گژھِ لغزش، معٲفی گژھِ دِنۍ، علی اکبرن تہِ چھُ۔ سپُن تُہنٛدے طریقت از راہ فرق چا از راہ۔ صلوات۔ صلی علی محمد۔ سُہ بحرِ رحمت زمزمے منبع زم زم۔ صلوات۔ ہوکھ گامتِس کریٖرِس آبو پھیٖرتھ آبو۔ صلوات۔ ییٚلہِ دہانہِ مبارک منٛز لعابو ترٛوونس لعابو۔ صلوات۔ صلی علی محمد۔ روٗزِو کۄٹھٮ۪ن پٮ۪ٹھ بشوقِ علی اکبر علیہ الصلوۃ والسلام۔ فرماوان، ییٚلہِ صحاب تشنہٕ گٔے، ییٚلہِ صحاب تشنہٕ گٔے۔ آبہٕ یٲری دوٚپہکھ زِ یا نبی کٔرِو صلوات۔ بوٗزتو، ییٚلہِ صحاب تشنہٕ گٔے، ییٚلہِ صحاب تشنہٕ گٔے۔ دوٚپہکھ زِ یا نبی کٔرِو صلوات۔ چھِ لیکھان سُہ صحابہِ مکرمات، سُہ صحابہِ مکرمات۔ جٲری پنجہِ منٛز کرِ پانٛژھ جایہِ۔ صلوات۔ دۄہ اکہِ پرٛژھ جبرائیلس، سبحان، رسول سُنٛد صلوات۔ وۄنۍ ووٚن موضوع واتان، یا اخی، وحی کتہِ چھُ؟ آمین۔ صلوات۔ پھیرِتھ جواب جنابس تہِ دپہِ جنابس تہِ۔ صلوات۔ عرض کرِ یا نبی، بہٕ چھُس نہٕ واقف اسرارن اسرارن۔ میکائیلو ونان اسرافیلس چھُ، میکائیلو۔ صلوات۔ ییٚلہِ لتہٕ مُڑ کٔرمٕے نا۔ میکائیل زِ پروردگارن چاہ کوٚرمُت، پروردگارن۔ تِم سالو تتھ منٛز اکھ تِم صلوات۔ چھےٚ صورت علی گویا گویا۔ بیٚیہِ ؤنۍ زیو بشوقِ علی مرزام گویا سپنان گویا۔ صلوات۔ خدا کٔرنو امام حسین ودوٕنٮ۪ن تاجدارس محشوٗر۔ خدایا بیمارن بخش شفا، مریضن کر مداوا، قرض دارن کر قرض ادا، حوائج ملتمسین تھاو روا، بے اولادن کر بپاش جناب علی اکبر علیہ الصلوۃ والسلام یتھ ؤریس منٛز اولاد صالح عطا، بے روزگارن کر بپاش حضرت عباس علیہ الصلوۃ والسلام حلال روزی عطا، طالب علمن کر علمُک بہار عطا، کامیابی تہٕ کامرانی عطا، اموات حاضرین کرُکھ داخل جنت، آمین۔ ییٚمہِ محلٕکۍ تمام ارواح کرُکھ داخل جنت، آمین۔ صاحب نظر سٕنٛدۍ اموات اسلاف کرُکھ داخل جنت، قبر تِہنٛز کر پُرنوٗر، روح تِہنٛد کر پننہِ نامِ اکرام سۭتۍ مسرور۔ خداے قسم چھِ زوجِ بتول صاحب نظرس تھاو نیاز قبول، مجلس قبول گژھنہٕ خٲطرٕ، سٲنۍ دینی دُنیٲیی حاجات روا گژھنہٕ خٲطرٕ، أسۍ ییٚمہِ مجلس منٛز ببرکت فاطمہ زہرا سلام علیہا با عزت با وقار نیرنہٕ خٲطرٕ ہدیہ امام زمان عجل اللہ فرجہ الشریف بآواز بلند صلوات۔ وۄنۍ چھُم قلیب قلبہٕ جوش دِوان مدح زلال مدح۔ صلوات۔ دم دِمہٕ شاہ سٕنٛدِ دمہٕ دمہٕ، ٹھہرِ دمے یوٚتانۍ مےٚ ٹھہرِ دمے۔ صلوات۔ غدیرِ خُمہٕ پھِرِ دیٖنٕچ جیابو، تھوٚد پہن ولایت مابو، ولایت۔ صلوات۔ بیر العالم کرِ سیرابو، میر آبو، کوثرُک میر آبو۔ صلوات۔ محبوب اوس آفتاب سخت، نار پیوانی آسمان زن اوس نار چھِ لیکھان شاہ سُنٛد نوٗرین، ڈایم اوس امام حسین دۄد چٮ۪وان۔ بوٗزتو گرمہٕ سۭتۍ نہٕ یِوان زۄلتس، سُلوانی دۄدٕ موج ٲسٕس۔ بس جناب زہرا لٲگۍ مےٚ مٲلِک۔ چھِ لیکھان گرم سۭتۍ نہٕ یِوان زۄلتس، دۄدٕ موج ٲسٕس۔ بوٗزتو محبوب تس ما کربلا یاد پیوان۔ حیرانی توے اوس لرِ چھِ لیکھان تس ما علی اصغر یاد پیوان۔ توے اوس لرِ محبو تس ما حضرت عباس یاد پیوان۔ توے اوس لرِ چھِ لیکھان تس ما جناب زینبن مصیبت یاد پیوان۔ تُلِو نعرِ جناب زینبس سۭتۍ۔ توے اوس لرِ ہاے لٔگِو میانہِ گبر فدا۔ محبو تس ما علی اکبر یاد پیوان۔ توے اوس لرِ دِسا خاک موضوع۔ آیہِ ووٚن موضوع، لٔگِو میانہِ گبر فدا۔ کیٛاہ ونان؟ ودان گژھِ ما شاہ اکبرس کنان؟ تلہٕ حض ؤنِو دۄدٕ مٲلی۔ دَپہِ ییٚنہِ وول کوٚر میٲنۍ دۄدٕ۔ روزیا مہراز استاد جناب قاسم سٕنٛدِ ناوٕ۔ کیٛاہ ونان؟ کیٛاہ ونان جناب زینب سلام اللہ؟ ودان سُہ ما دَپہِ، سُہ ما دَپہِ کربلُک طوفان۔ ییٚنہِ وٲلی بوٗزتھ ییٚتہِ چھا کران محبو سُہ ما دَپہِ کربلُک طوفان۔ بوٗزتھ ییٚتہِ چھا کران ییٚنہِ اما زینب کُس داستان بوزان؟ بس یِم زٕ مصرٕ ونہٕ۔ سُہ ما دَپہِ، سُہ ما دَپہِ مےٚ مٲرِکھ کینٛہہ منٛز مسجد۔ ہاے ہاے۔ سُہ ما دَپہِ کینٛہہ مٲرِکھ منٛز مسجدن، اما کینٛہہ ترٛٲیکھ پٮ۪ٹھ وتن۔ ودان مالنیو۔ اکہِ لٹہِ تِم جوانن بیٚیہِ تانۍ۔ آوُن موضوع احترام ٲسۍ وۄنۍ جناب زِ بس اکھ مصرٕ من۔ ودان مےٚ گوم خان۔ اکہِ اکہِ نیران۔ سٲری۔ مےٚ گوم خانہٕ ویران، اَکہِ اَکہِ نیران گوم سٲری۔ گوم خانہٕ ویران، اَکہِ اَکہِ نیران۔ غرض مولوی، اَکہِ اَکہِ نیران گوم سٲری۔ گوم خانہٕ ویران، اَکہِ اَکہِ نیران گوم سٲری۔ مےٚ گوم خانہٕ ویران، اَکہِ اَکہِ نیران گوم سٲری۔ مےٚ گوم خانہٕ ویران، اَکہِ اَکہِ نیران گوم سٲری۔ پریشانی۔